وۄنۍ چھِ وَنان بیٛاکھ کٔشیٖرِ منٛز آہے موج کٔشیٖرِ منٛز ییٚتہِ حلال چھِ. اَکھ ہسا گٔے شریعت, بیٛاکھ گٔے طریٖقت, بیٛاکھ گٔے حقیٖقت. کیٛاہ گٔے؟ شریعت. شریعت تِمَن چھِنہٕ الگ الگ چیٖزا کِہیٖنۍ تہِ نہٕ. ہاں راتَس بہٕ حظ چھِ گٮ۪وان, پَتہٕ چھِ أسۍ تَمبوکھ, بیٚیہِ چھِ أسۍ ٹیوٚٹھ, صُبحَس شیٚنٛگہِ. یہِ گٔے طریٖقت, یہِ چھِنہٕ طریٖقت. یاد تھٲیِو یِم ترٛےٚ چیٖز چھِ, یِم چھِ کُنی ترٛےٚ چیٖز. شریعت چھِ ناو ظٲہری عبادتَن, نماز, روز, حج, زکات, بُزوَن وغیرہ وغیرہ شریعت. اور یہِ شریعتٕکۍ احکام تِتھَے کٔنۍ ادا کَرٕنۍ یِتھ کٔنۍ میٛٲنۍ رحمتٕکۍ پیغمبر ہٲے, اَتھ چھِ وَنان طریٖقت. اور یہِ عبادت کَران کَران سُے کیفیت پٲدٕ کَرٕنۍ یَتھ زَن حدیٖث منٛز آو وَنہٕ اَنتا عبداللہ کانہ کا ترا, اَتھ چھِ ناو حقیٖقت. اگر حقیٖقت آے نہٕ کیٚنٛہہ چٲنۍ طریٖقت چھِنہٕ ٹھیٖک کیٚنٛہہ, اگر طریٖقت آے نہٕ کیٚنٛہہ چٲنۍ شریعت تہِ چھِنہٕ کیٚنٛہہ. شریعت ہیٚکہِ نہٕ طریٖقتہٕ تہٕ بغٲر کٔمِس بہٕ حقیٖقت بغٲر برونٛہہ کُن پٔکِتھ کیٚنٛہہ, اور نُمزٕ ہیٚکہٕ نہٕ شریعت بغٲر برونٛہہ کُن پٔکِتھ. یہِ چھُ خامخٲے دۄنٛکھٕ بَنومُت اَسہِ. کُس ہیوٗ راتَس چھَکھ ژٕ کَران شراب تہٕ بیٚیہِ چھَکھ ژٕ دُہ, اور بیٚیہِ کَرَکھ صُبحَس ترٛاوُکھ نماز تہٕ وایَکھ باجہِ, تہٕ بہٕ چھُسے وَنان حقیٖقت. یِم گٔے شیطان, یِم گٔے کیٛاہ گٔے شیطان. اَکھ بُزرگ گوٚو أکِس بٔستی منٛز آو بُزرگ, بوٗزُو, أکِس بٔستی منٛز آو, بیٚکِس بُزرگَس توٚر فِکرِ, بُزرگ آو یور, بہٕ کَرٕ مُلاقات. لیکِن یُتھُے یہِ بُزرگ اور آو, دَپان یُتھُے یہِ بُزرگ اور آو, یہِ ہُہ بُزرگ اوس درٛامُت. کُس پوٚژھ بُزرگ اوس سُہ؟ تٔمۍ دوٚپ ہے بَڑٕ اَفسوٗس اَفسوٗس, بہٕ نیرٕ أمِس پیٖچھا کَران کَران, بہٕ رَٹَن, بہٕ کَرٕ مُلاقات. درٛاو, دوٚپُس پھَلٲنۍ جایہِ پٔر نہٕ أمۍ نماز, اَتہِ درٛاو. أمۍ وٕچھ, بہٕ وٕچھ نماز کَتہِ پٔر أمۍ. اَتہِ ییٚلہِ أمۍ نماز وٕچھ, أمۍ پٔرمٕژ نماز, أمۍ کوٚرمُت سٔجدٕ, سٔجدَس منٛز چھِ مصنوٗن طٔریٖقہٕ, اوٗنٛجہِ کَرٕنۍ بنٛد, أتی کَرُن سٔجدٕ, یہِ گژھِ قبلَس منٛز سورُے. أمۍ بُزرگَن سٔجدٕ کوٚرمُت اَتہِ, اور اَتہِ اَمیُک نِشان پیوٚمُت أمِس اوٗنٛجہِ یَلہٕ, یا اَتہِ پٮ۪ٹھ نَے واپَس, دوٚپُن یہِ ہیٚکہِ نہٕ ولی خۄدا ٲسِتھ کیٚنٛہہ, تِکیٛازِ أمِس چھِ خِلافِ سُنت سٔجدَس منٛز اَتھٕ. تہٕ یہِ نَفر ہیٚکہِ نہٕ ولی خۄدا گوٚو سُہ یُس زَن کیٛاہ آسہِ شریعتُک پابنٛد آسہِ, اور شریعتَس منٛز گٔمٕژ طریٖقت آسٕنۍ, حضوٗرُن طریٖقہٕ گژھِ آسُن, اور تَمہِ پَتہٕ گژھِ کیفیت سُے آسٕنۍ یُس زَن کیفیت مطلوٗب چھِ اَنتا عبداللہ کانہ کا. اور یہِ تصوُف چھِ کیٛاہ چیٖز؟ تصوُف نہ چھِنہٕ الگ کانٛہہ چھِنہٕ وُڈَن وول جاناوارا کیٚنٛہہ. یہِ کیٛاہ وُڈِ وُڈَن وول چھُ. اگر یہِ وُڈَن وول تہِ آسہِ, سُنتَس خِلاف آسہِ, یہِ چھُنہٕ بُزرگ, ہیٚکہِ نہٕ ؤلی ٲسِتھ. مُفتی محموٗد صٲب چھُ اُستاد, اللہ تعالیٰ کٔرِن غریٖب رحمت, تِمو چھِ اَکہِ دۄہ واقع, تِم ٲسۍ وَنان سَبقَس منٛز واقع. وۄنۍ اوسُس بہٕ تھوڑا تِبر تِمَن دۄہَن تہِ, بہٕ اوسُس زیٖر کَران یورَے, وَنان ٲسۍ تہٕ فرموکھ اَکہِ دۄہ واقع اَکھ. یہِ خانقاہ یُس زَن چھِنہ, ہر چیٖز چھُ ڈُبلِکیٹ آمُت. مَدرَسہٕ چھُنہ ڈُبلِکیٹ گوٚمُت, آ خانقاہ تہِ گٔے ڈُبلِکیٹ. کیٛاہ چھُ ہر تعلیٖم گاہ چھَنہٕ تعلیٖم گاہ, ہر خانقاہ چھِنہٕ خانقاہ. اور بُظٲہِر باسہِ أکِس خانقاہَس منٛز اِنسان وُڈان خبر کوتاہ, لیکِن سُنتَس خِلاف آسہِ, شیطان آسہِ. تِمو ووٚن اَکھ واقع, مےٚ چھِ اَصٕل پٲٹھۍ یاد سُہ واقع. تِمو فرمٲو أکِس موقعَس پٮ۪ٹھ, اَکھ بُزرگ اوس مولانا عبدالحق صٲب, مولانا عبدالحق صٲب مدیٖنہ پاکَس منٛز ٲسۍ, یِم ٲسۍ حضوٗری, یِم ٲسۍ حضوٗری, مطلب گوٚو نہٕ مُسلم سمجھ زیادٕ, بیٚیہِ چھِ یِم چیٖز پَتَے کَمٕے پَتہ, تہٕ حضوٗری مطلب گوٚو یَس بار بار ٲسۍ زیارت گژھان حضرت نبی پاک صلی اللہ علیہ وسلم. یہِ چھُ بوٚڑ کَمال, نبی پاک سٕنٛز زیارت گژھٕنۍ, یہِ چھِ أمِس وَنان حضوٗری. أمِس ٲس بار بار گژھان زیارت, کوٗتاہ خۄش نصیٖب آسہِ, یہِ چھُ خۄش نصیٖب. حضوٗر فرمو من رآنی فِل منانی فقط رآنی, ییٚمۍ بہٕ وٕچھنہٕ تہِ وٕچھنَس بٕے, اَتہِ یی نہٕ بیٛاکھ شکلا. اَکہِ دۄہ آے أمِس خابَن حضرت نبی پاک صلی اللہ علیہ وسلم, حضوٗر فرموس عبدالحق تَلا ہِندوستان گژھ, تَتہِ کَر تہٕ خدمَتہ پٔرمٕتہٕ, ہِندوستانَس چھِ پریشان حال. دوٚپمَس بہٕ حظ گژھٕ تہٕ لیکِن مےٚ چھُ اوس نہٕ ییٚتہِ گژھان سُہ مُلاقات وُلاقات دیٖدار, بہٕ حظ گژھٕ محروٗم تٔمۍ نِش. دوٚپمَس نہ ژےٚ یہِ تَتہِ موقعہٕ عِنایت کَرنہٕ, ژےٚ یہِ تَتہِ موقعہٕ عِنایت. ییٚلہِ أمِس اطمینان گوٚو مےٚ نیر تَتہِ, مطلب یہِ آو, یہِ چھِ مےٚ مُفتی محموٗد صٲب میٛٲنۍ اُستاد ٲسۍ, تِمو بوز تِمو چھِ واقع. دَپان یِم آے مدیٖنہ پٮ۪ٹھ وٲتۍ ہِندوستان, بیٚیہِ دِلہِ منٛز, دِلہِ منٛز حظ چھِ پَنٕنۍ کٲم شروٗع کَرٕنۍ. یہِ اوس عالِم, یہِ اوس نہٕ ہُہ چیٖزا کیٚنٛہہ. کُس ہیوٗ تَوَے گژھِ خانقاہ تٲسِس آسُن, عٲلِم آسہِ,
بے علم سے حسابہ ہی زکات آج چن کا حسابہ حسابہ یہ گھر علم سن خان کا یہ آو ام خوش خان یہ کنام یا تعلیم کر شروع اور یہ خان کا وغیرہ تو روز چلا وغیرہ کا علم تحصیل دل میں ملاقات تھی کران اگر کہ ولی خدا وہ تحصیل گسا ملاقات بے حضوری یہ اس گسا ملاقات کس نبی پاک صلی اللہ علیہ وسلم دیدار اس گسا امس ون آج دیکھ پھلن جیسے بزرگ اخ بزرگ بزرگ چھ فلق فلن جیسے بزرگ دو بس ملاقات ولی خدا گس ملاقات گس ولی خدا سند کن دہ چھ تیوت دعا لگان بس لکڑ اچھا ونان کش پر سات حسن بہ ون تک واقع پن اخ بہت صبح آج شاید پتہ کی مے شاید کن کن ووت یل اس گڈ پھر پرن خطر درائے اسے نیران بارہمولہ پہ ترہ ثتی پنژہ لڑکے نیران پتہ فل گڑی لکٹ لکٹ شری اس گھر پہ پیوان گھو گے بارہمولہ تب گسان گڑ بس بک اتس نیران وات جم پہ کیا ڈکستان گسان روزان رب العالمین پتہ اس گسان تب نیران کی حضرات استقبال تم دشیر مجھ یپ مول یپ حفظ مجھے اصل پہ اخ واقع یاد بالکل لوکٹ اس لیکن شور اس فہم اس اڈس مجھ بس پران تس گن اس بوڑ بار عالم مفتی عبدالرحیم صاحب دام برکات بوڑ بار مفتی چھنا ذہین مفتی یوت ذہین مفتی بہت ونان اگر کشیر ہند تمام مفتی ہند دماغ کرو نا اخ مفتی عبدالرحیم دماغ بن یوت چھ ذہین اللہ تعالیٰ سنس ام سن مول اس مولانا ولی شاہ صاحب مولانا ولی شاہ یہ درائے بزرگ اس ما بزرگ پتہ بھائی عام انسان دس کیا دسترہ لوگوں پگہ گاڑی لگ اس تیار کھسنس کم دور ہے مول صب کر دعا مول صب کر دعا پکی سو دعا اس ہپ گندان اس آئے اڑ دوان دوان اڑ روز گندنس ست مجھے اصل پہ پتہ ون تہ یتو لوکو یتو لڑکو اس تس گرن دعاس من شرکت کر تم بنے سری عالم یم ہو رود گندہ تم روز پہ گندان تاونس تم گو نصیبہ تم بنائے بولوی بولوی ام مطلب اس گرن اس سات اس ما اس پتہ اچانک یت مز کیا شریک اصل پہ میں یاد یہ تر مز کسنے تھی مجھے اصل پہ تم تاد کس اور کس بنائے اس عالم باقی یم ہو رود گندہ سی تم روز تس گرن تاون گندہ سی تم کیا گئے تم نے دفاع گئی تم ہک گنت حالانکہ بزرگ لکٹ کر تمس شرس کیا پتہ شرس کیا پتہ یہ کیا دلیل یہ کس اہم مجلسا اس لیے یہ دعا گسان اور عالم آد آت گئی شرکت کر اس کرو خوش گئی آمین کرو خدا گو تم سی فائد ضائع گھر ان شاء اللہ تو بہرحال یہ عبدالحق سوز نبی پاک صلی اللہ علیہ وسلم خوابس مز کت ہندوستان دہلی روز تم دہلی روز تم مکتب تہ کھولو حدیث تہ پرنائک تصوف پہ کن سے کتاب تہ خرکی نظام چلوک امو ان کے بتائیے فلن جیسے بزرگ یہ گو امس بزرگ سمجھن خطر اس لیے ہر بزرگ چھ بزرگ آسان کہیں تین یہ گو امس نش تو ات لوک واریا بہن یہ کس آو یوکن بہت یہ پیر صاحب یہ بزرگ چان تو امس یورکن شراب بوتل اخن تو ٹھیک دس اہن چیو گلاس کھنڈ کیا ون چیو ایمان کت کا ثلان اور ایمانس کت کا حفاظت چیو گلاس کھنڈ دون بچم نکی شہر بچ کیا بس ہوں چی ون بچم نکی گو کھوت نو کور ہمی اصرار چنس پہ نو کور نمی انکار زیادہ ام ون چی بچم نکی شہر مطلب کر یہ دہ مکلے شامس یہ شنگت راتس وچان یہ خواب خوابس مچان یہ لک ثلا تہ کتو تہ کتو تہ کتو فلن جائے چھ نبی پاسلس اس گھو تور ملاقات اس گھو تور دپان یتھ یہ ون تو ام دپ بہت نیر یہ دہ لکم سو دا ملاقات زیارت گسا تو مے گئے آج دہ زیارت گسا بہ کر کت زیارت کر دپان یتھ پکان لک اسان اکس حالس مز دن مے تھوت اچن ات یہ پیر ننڈ ہیت بہت کرسی پہ کت
اتت کرسی پہ نبر کن ڈنڈ ہیت بہت دروازس پہ کس ہو یہ ترا سارے یوتھ مے دپ ات بہ نبر باہر نکلو کی مجھے ملاقات راز ما تھا شراب چیتا دے بڑ عجیب مسئلہ گو کنٹرول تاؤن کمس ات حضور اندر کن یہ دربان نبر کن یہ تس ترا ام سات مان اور امس ہپ سہ مزاج اک بنیا حضوری دیدار ام گھا کوفت وہ کیا کہ لیکن اس غلط مروب گو نمس نش دون مجھے دیدارے کر شراب چمہ نب پریشان گو سٹھا پریشان دلیل کیا انس بالکل الٹ صورت حال یہ صورت حال بالکل الٹ صورت حال شراب چناوان اور حدیث من شراب حرام قرآن من شراب حرام مے کو امس بہ چمہ کہین اور حضور اسلام اندر کن تشریف فرما یہ بہت کت مز یہ نبر کن ڈنڈ ہے یہ ترا تس ام سند آس بہ ترونس نی مے گو دیدار تہ کی بہرحال مے وون علم اس لیے ڈول نی پنہ نہج نش تم پتہ گو یہ یہ گو بیک دہ بیم سچس مز دہ ات لوگ بہت یہ بیوٹس ٹھیک ہے اہن حظ چو گلاس کھنڈ چو یہ ات کس شراب چو بہ چم نی یہ حرام یہ مت چت ام چو نی تہ بہ رو یہ بہت پریشان بھائی ولی خدا بیش ونان مے تاونس یہ کت یہ شونگ بی چیر بیش وچھان خواب لوگ دوا کوگن تو فلن جائے نبی پاس تشریف فرما دیدار کرو دپان مے تلج دو بت کر دیدار تک امس گوت دہ مس کت مز دیدار گوت اور یس یہ آس مزاج اہن حظ اچھا دہ بت مکلان اس کیا کرانچ چنا اس خبر کیا کرو امن ولی خدا یہ چیز امن گھن یہ چیز گھن مس کی بہرا یہ دوا دان لوگ اچھا حال اچھا ام یوت آن ات کور ڈنڈ کھڑا ام تال مس کم دس کت اندر رات میں چم چوت یہ گو زیادہ پریشان کتا بھر کیا تاونس دہم دہ بیشی کھڑا یہ آج گئے دہم دہ دیدار سن گسان ام وون بیجو بہ چمن شراب بہرحال دن زہ گئی زہ گئی دیدارس گئی کس وہ پہ مچن کنا ہینگن مچ ہاں زہ گئی آج دیدارس نا شریت تران بہ پتھر بہ در صبح گو بیم سجس مس ات لوک بہت بیوٹ یہ بلو ٹھیک ہے اہن حظ چو یہ چون بہ چم نا دن یوکن وس آج تریم دہ کیا پن پان تباہ کر ون چی نا نا بہ کر یہ چیز تھی وچو انداز کتہ ڈل آج کج اہن حظ دیدار کر نبی پار صلی اللہ علیہ وسلم ونان چو اور یہ درواز پہ دربان بہت تاونس عقل ڈن نا یار یہ کیا دلیل لیکن چونکہ علم اس بہرحال علم علم دن بہ چم یہ گو مجس کر بیس رات مزہ خواب وچان لوک ثلان دو دو شوق تھی کتوں نبی پاس تشریف احمد دیدار کر درائے لوگ کم خطر دیدار دپان یل ام درائے تو مے وات آج کس دہ وچنس زہ اور اتس نفر یس زن حضوری آس اگر زہ گھن قیامت میں زہ امس گو نا ملاقات کی کور دیدار کی یہ آو ات تاؤن زد بہ یہ کھڑا کس یت دس کت بہ سا اندر ہاں بہر ٹھے وون دس دن کہ تنگ آس بہ سا اندر یہ دن اندر آس کی بہ نا وہ اتھے کن دل چھ مان مے رو آج تر تردہ زیارت کرنے سر یل زیادہ گو مسئلہ تو بہ وچ تدبیر کر کیا اندر کن کرک نبی پاس ارے میون نفرا کتنس تم سا وات زہ آج ملاقات کرنس کیا امس نا شیخ عبدال عبدالحقا اس میون نفر ام بول کبر کت دپان یا رسول اللہ بہت نبر کن مے ترو دہ دان یہ شرابہ بہت ڈنڈ دن دن ات من آس نا
حضور فرمائے اخصا القلب، او کتے دور ہو جا، کتے کیا ہو جا، نما ہوں زول حساب اندر، حساب کس اس کو ملاقات فکر بھی ہے، وہ گئے میں پریشان تجھے کیا چھے یہ دوبارہ بگو بے وقت کھان گاس کت کھان گاس یخ من یہ اس ایت کال دن کو نہ بیا نم ات وچھا موری چ سری موجود پیر سبا چھن پیر گ میں تو پیر کا چھو نم پیر کا مس مس پیر کا مس اوپن ٹھارا اور از مس نو میں کو جو تو سن کھول در ادی کی ہا پیر نہ چھو نہ یہ تا نہ یہ کا چھو مجھے تو یہ ہو سی تے نو میں یور ما آیا ہو کا یہ ما درایا ہو کا تم نہ صاحب نہ کہا تو ہوں نہ اگ درایا نہ بری کیا درایا تم سو ہو ہوں شو سن بیٹھو تے پیر سب اور یوت بورڈ کنٹرول تو اس لیے خان کا سے وشن ایسے خدا نے خاصتا ون غیر شری حرکت کرنا ہے اگر غیر شری کا سیشن وڈان دے سوچ موت بڑھ